آسُن دولت عطا، مےٚ کَرے نہٕ ییٖژاہ عمر، ییٖژاہ وٲنٛس عطا، مےٚ کَرے نہٕ ژےٚ اَتھٕ عطا، مےٚ دِژے نہٕ ژےٚ أچھ کینٛہہ، مےٚ ژھایے ژےٚ اَتھٕ کھور۔ لیکن اے اِنسان، ژٕ وَن تہٕ مےٚ، دُنیاہَس منٛز ژٕ آوُکھ، ییٖژاہ عمر گُزٲرِتھ آوُکھ، مےٚ کِتھ ہٮ۪تھ آوُکھ کیٛاہ؟ تَتہِ گژھن نہٕ پونٛسہٕ کینٛہہ، تَتہِ گژھن نہٕ یہِ مالدٲری کینٛہہ، تَتہِ گژھن نہٕ یِم شٲدۍ باغ یِمن پتہٕ أسۍ پوٗرٕ 24 گھنٹہٕ زندگی گُزاران چھِ، یِم یِن نہٕ سۭتۍ کینٛہہ۔ لیکن رب ؤنہِ، ژٕ وَن تہٕ مےٚ کِتھ ہٮ۪تھ آوُکھ کیٛاہ؟ اگر مےٚ ژےٚ زندگی عطا کَرے، ییٖژاہ وٲنٛس کَرے مےٚ عطا، مےٚ کِتھ ہٮ۪تھ کیٛاہ آوُکھ؟ اگر ژےٚ اَتھٕ دِژے مےٚ، یِم اَتھٕ سۭتۍ کۭتیاہ مظلوٗمن کٔرٕتھ ژےٚ نُصرت، کۭتیاہن مظلوٗمن کٔرٕتھ ژےٚ مدد، کۭتیاہن ظٲلمن گوٚو ژٕ خلاف کھڑا۔ لیکن تَتہِ چون جواب آسہِ کیٛاہ؟ اگر دَپہِ نا رب کہِ مےٚ ییٖژاہ نعمتہٕ کَرے عطا، اکھ أچھ تہِ دِژیمَے، ژٕ وَن تَمہِ أچھِ سۭتۍ چھُکھا قرآن پٔرِتھ آمُت یا چھُکھ نہٕ پٔرِتھ آمُت؟ اگر ژےٚ کھور دِژیمَے، یِمو کھورو چھُکھا ژٕ مسجد کُن تہِ گوٚمُت زانٛہہ؟ نہ، نہ، تَتہِ آسہِ سون جواب اُلٹہٕ۔ تَتہِ دِیہِ نہٕ سٲنۍ زبان دِیہِ نہٕ جواب کینٛہہ۔ پرٛٮ۪تھ کانٛہہ اعضا گٔژھِو تۄہہِ خلاف کھڑا۔ یِمے اعضا وَنی، یہِ أچھ گژھِ تَتہِ جواب دِنَس پٮ۪ٹھ تیار، ربا، ییٚمہِ شخصن چھے بہٕ صرف غلط استعمال کٔرمٕژ۔ اے جوانو، آز چھِ اَسہِ پنٕنۍ زندگی برباد کٔرمٕژ، صرف یِم غلط نظرِ استعمال کٔرمٕژ۔ یہِ أچھ نیرِو تُہُنٛد دُشمن صُبحس، کانٛہہ نیرِو نہٕ ظٲہِر، نہ دِیِو تَتہِ کانٛہہ گوٲہی، نہ آسِو کانٛہہ مول سۭتۍ، نہ آسہِ موج سۭتۍ، نہ آسہِ بوے سۭتۍ، نہ آسہِ بیٚنہِ سۭتۍ، تَنے تنہا ٲسِو، لیکن اعضا گژھن کھڑا، اعضا دِنو گوٲہی غلط۔ تَمہِ پتہٕ یِمے کھور گژھن سٲنۍ کھڑا کہِ ربا، ییٚمِس جوانس، ییٚمِس بُزرگس، ییٚمِس میٲنۍ ماجہِ تہِ بیٚنہِ، ییٚمہِ ساتہٕ تہِ کانٛہہ خُرافاتٕچ وَتھ ٲس اَتھِ لگان، یہِ اوسُے مے ظٲہِر کران، یہِ اوسُے مے توٚت تامَتھ واتناوان، یِہٕنٛز الگ الگ سزا یی دِنہٕ۔ یِہوٚے اَتھٕ گژھِ صُبحٲے تَتہِ کھڑا، یَتھ اَتھَس سۭتۍ أسۍ لیکھنَس منٛز چھِنہ ہِچکِچاوان کینٛہہ، جس ہاتھ سے ہم لکھتے ہیں، ییٚمہِ اَتھٕ سۭتۍ أکِس بیٚکِس تکلیٖف چھِ واتناوان، ییٚمہِ اَتھٕ سۭتۍ أسۍ پَنٕنۍ زِندگی نہٕ کینٛہہ، بیٚکَن ہِنٛز زِندگی چھِ برباد کران۔ یہِ اَتھٕ گژھِ صُبحٲے تَتہِ کھڑا، ربا، ییٚمہِ ساتہٕ تہِ کینٛہہ احکامات ٲسۍ نہ وسان، ییٚمہِ ساتہٕ رۄبہٕ سُنٛد کلام اوس پَرُن آسان، یہِ اوسُے نہٕ مےٚ ظٲہِر کران کینٛہہ، لیکن ژوٗرن کیُتھ تُلنس زیادٕ، ظُلمس کیُتھ تُلنس زیادٕ، ایٖمانس پتہٕ چھُے نہٕ کانٛہہ تہِ تلقیٖن مےٚ کٔرمٕژ کینٛہہ۔ تَتہِ ؤنۍتو، تَتہِ چھا اَسہِ نِش کانٛہہ جواب؟ یہِ چھَنہٕ رۄبہٕ سٕنٛز عدالت سُہ کینٛہہ کہِ رِشوت خوری کٔرِتھ چلہِ گژھِ ختم مسلہٕ۔ نہ، نہ۔ تَتہِ چلن نہٕ دُنیا فلسفہٕ ہٕنٛدۍ پونٛسہٕ کینٛہہ۔ تَتہِ چلن نہٕ دُنیا کٮ۪ن ڈگری والٮ۪ن ہٕنٛدۍ ڈگری کینٛہہ۔ تَتہِ میلن نہٕ دُنیا کٮ۪ن مالدارن ہٕنٛز مالیت تھاوِنۍ وۄنۍ کَتھ کینٛہہ۔ لیکن وہاں پہ کام آئیں گے تو صرف اپنے اعمال آئیں گے۔ تِم اعمال، یِم اعمال صالحہ آسن، تِم توبہٕ، یِم توبہٕ کرنہٕ پتہٕ سُہ توبس پٮ۪ٹھ قٲیِم روٗدۍ۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ مےٚ کریو گۄڈٕنیتھٕے عرض کہِ یا ایھا الذین آمنوا چھُ ایمان والٮ۪ن چھِ رغبت یِوان کرنہٕ، ایمان والٮ۪ن چھِ تلقیٖن یِوان کرنہٕ کہِ ایمان والیو، تُہۍ کٔرِو توبہٕ، مگر سُہ توبہٕ یَتھ تُہۍ برونٛہہ قٲیِم تہٕ دٲیِم روٗزِو۔ سُہ توبہٕ یُس نہٕ برونٛہہ پھُٹہِ نہٕ کینٛہہ۔ یہِ چھُنہٕ مُشرِکن کیُتھ آمُت توبہٕ کینٛہہ، یہِ چھُنہٕ کٲفرن کیُتھ آمُت توبہٕ کینٛہہ۔ اسی لیے اَسہِ پَزن پنٕنۍ اعمال سُدھارٕنۍ، پنٕنٮ۪ن اعمالن مُطابق پَزِ اَسہِ برونٛٹھ زندگی بسر کرٕنۍ۔ یہِ زندگی چھِ، اَمیُک چھُنہٕ بھروسہٕ کینٛہہ۔ کر آے، کۭتیاہ آے، کۭتیاہ گٔے ختم۔ أسۍ تہِ چھِ کمہِ ساتہٕ نیرو، کینٛہہ بھروسہٕ چھُنہٕ۔ وٕنکٮ۪س چھِ کھڑا، رب چاہے ییٚمی ساتہٕ تُلہِ۔ کیٛازِ یہِ چھُ رب سُنٛد نظام الگ۔ یہِ چھُنہٕ رب سُنٛد نظام کٲنٛسہِ تلقیٖن تہٕ مِلِتھ جُلِتھ روزان کینٛہہ۔ رب چاہے جس کو چاہے کہ رب ایک منٹ میں پوری دنیا کو ہلا کے رکھ دے۔ رب چاہے تہٕ پوٗرٕ نظام تھایہِ قٲیِم تہٕ دٲیِم۔ اس لیے اَسہِ پَزن پنٕنۍ اعمال مُطابق، پنٕنۍ گرِکۍ ماحول مُطابق، کیٛازِ یہِ چھِ گرِ تہِ خطا کارن منٛزٕے شٲمِل یِوان کرنہٕ۔ تَمہِ پتہٕ یہِ آے ییٚتہِ اکھ شخصا چھُ مےٚ ییٚتی ہفتس، پٔتمہِ ہفتہٕ چھِ اَسہِ فون کران کہِ اکھ شخصا چھُ مےٚ فون کران پٔتمہِ ہفتہٕ کہِ اَسہِ اِنسانن منٛز چھِ تیٖژاہ غفلت آمٕژ کہِ أسۍ چھِ گرِکٮ۪ن ماحولاتن چھِنہٕ سَنان کینٛہہ، لیکن قرآن تھاوو اَتھس منٛز 24 گھنٹہٕ، تسبیحات تہِ تھاوو اَتھس منٛز 24 گھنٹہٕ، نمازن تہِ دورو بے شک پانٛژھ ٹایم، لیکن گرِکٮ۪ن معاملاتن منٛز چھِنہٕ وُتران کانٛہہ۔ یِم خۄدا را، خۄدا صٲبُن سوال چھُ، بُزرگو، یہِ زندگی روزِ نہٕ کینٛہہ۔ یَتھ مالَس پٮ۪ٹھ فخر چھُ، یہِ مال تہِ روزِ نہٕ۔ یِمن پونٛسن پٮ۪ٹھ اَسہِ فخر چھُ، یہِ پونٛسہٕ تہِ روزِ نہٕ کینٛہہ۔ پنٕنۍ اولاد سمجھِو پنٕنۍ اولاد۔ تِمن سۭتۍ کٔرِو نیک صالح سۭتۍ تربیت کٔرِو، ییٚمہِ سۭتۍ سُہ تُہُنٛد فرما بردار بنہِ۔ ییٚلہِ أسۍ رویہ کرو پننِس اولادس خلاف، تہٕ سون اولاد گژھِ نہٕ اَسہِ خلاف۔ حقوٗق چھُ سارنٕے ہٕنٛدۍ برابر۔ اگر سٲنۍ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق چھِ اولادن پٮ۪ٹھ، لیکن ضروٗری چھُ یہِ تہِ کہِ اولادن ہٕنٛدۍ تہِ آسن کینٛہہ حقوٗق مٲلِس ماجہِ پٮ۪ٹھ۔ پتہٕ یُس گرس منٛز نۄش چھِ اَنان، تٔمِس نۄشہِ ہٕنٛدۍ تہِ آسن حقوٗق کینٛہہ نتہٕ کینٛہہ۔ کیٛازِ اسلام چھُنہٕ أکسٕے پتہٕ۔ اگر یِمن أزکٮ۪ن اولادن، یِم خانداری، یِم نۄشہِ چھِو گرس منٛز اَنان، خۄدایا، اگر یِمن پنٕنۍ اصوٗلات تہٕ مسلہٕ مسائل سمجھ یِنو، اَسہِ پنٕنۍ پلو تہِ پانے چھلٕنۍ۔ کہِ شریعت چھُنہٕ یِمن اجازت دِوان خاندارن ہٕنٛدۍ تہِ پلو چھلنس کینٛہہ۔ یہِ چھُ اسلام، اسلامن چھُ یِمن وقار بخشمُت، اس لیے گرس منٛز چھِ سٲری موج بیٚنہِ اکھ سان۔ گرِکۍ معاملات کٔرِو درست۔ پتہٕ چاہے مسجد پاکس منٛز روزو، چاہے 24 گھنٹہٕ قرآن پرو، رب کٔرِن انشاءاللہ سٲری پٔتِم خطا تہِ معاف، رب کٔرِ پٔتِم لغزش تہِ معاف۔ ربا، اَسہِ کر تہٕ سارنٕے۔